بوز، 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 ٹرمپ صٲبن کیٛاہ ووٚننے آز، کُس بیان دیُتنے آز؟ آز کوٚرنے ٹرمپ صٲبن ایٚکسیپٹ۔ آز کوٚرنے ٹرمپ صٲبن ایٚکسیپٹ، دوٚپُن پینٹاگنس اوس نہٕ پَیی ایران چھُ یُتھ پاورفُل۔ آز مونُن ایران ہسا چھُ اکھ طاقت اکھ۔ بیٚیہِ دوٚپُن میانٮ۪ن باین، ٹرمپ سٕنٛدٮ۪ن باین، سلمان صٲب، بیٚیہِ یِم تہِ اتھ عربس منٛز یِمن کُرسین پٮ۪ٹھ چھِ یِم سورٕ نسل بِہِتھ، یِم ٹرمپ سٕنٛدۍ بٲے، یِمن حُکمرانن، یِم اتِکۍ یِم حُکمران، یِم چھِ سور، یِم چھِ ہوٗنۍ لٔٹۍ، یِم چھِ خنزیٖر۔ دوٚپُن سلمان صٲبس بیٚیہِ یِمن باقین صٲبن، یِمن تہِ اوس نہٕ پَیی ایران چھُ یوٗتاہ پاورفُل۔ آز کوٚرنے ٹرمپن accept. Iran, who's truly a nation of great terror and power. Look what happened in the last 2 weeks. They weren't supposed to go after all these other countries in the Middle East. Those missiles were set to go after them. So they hit Qatar, Saudi Arabia, UAE, Bahrain, Kuwait. Nobody expected that. We were shocked. And the other one, you know, they fought back. They could have yielded. But think of it, if we weren't around, they had tremendous power. They had thousands of missiles, most of which we've terminated. They had thousands of drones. They were making drones and missiles all over the place. We've knocked out most of those factories. I mean, now they're sending out two or three missiles. Now, you know, they've still got some. They might have 8% left. But mostly they've been eliminated. They've been terminated by what we did and what Israel did too. بایو، مُسلمانن چھِ یہِ بٔڑ بار جیٖت اکھ۔ مُسلمان پکن وۄنۍ کلہٕ تھوٚد تُلِتھ۔ أمۍ سلمان صٲبن، أمۍ سٕنٛدِ سۭتۍ گوٚو اسلام واریاہ پتھ۔ اسلامس آیہِ امہِ سۭتۍ، مُسلمانن آیہِ أمۍ سٕنٛدِ سۭتۍ واریاہ سختی۔ غازاہس منٛز گژھِ ہے نہٕ یوٗت حسبِ حال اگر نہٕ یہِ سلمان صٲب یہِ آسہِ ہے اتہِ۔ اتہِ گوٚژھ آسُن برابر لیڈر ایرانُک ہیوٗ۔ بہٕ ہاوہے ژےٚ، ختم کرہن وٕنکیٚنس یِم اسرائیلس۔ مگر افسوٗس، یِم أمِس صٲبس چھِ سپورٹ کران، أمِس خنزیٖرس چھِ سپورٹ کران، ییٚتہِ چھِنہ وٕنکیٚنس پونٛسہٕ۔ اسہِ کیٛاہ دیٖنس سۭتۍ؟ اسہِ چھُنہٕ دیٖنس سۭتۍ کِہیٖنۍ، نہ چھُ یِمن دیٖنس سۭتۍ۔ بس پونٛسہٕ، اوٗسا موٗسا پونٛسا۔ ایران چھُنہٕ امریکہس سۭتۍ کاربار کران کِہیٖنۍ تہٕ یہِ ہسا تِم چھِنہ بچان، تِم چھِنہ کھٮ۪وان چٮ۪وان۔ بیٚیہِ ٲس تِمن ییٖتِس کالس پابنٛدی، ییٖتۍ ؤری گٔے تِمن مُصیٖبتس منٛز۔ ٹٕر دِتُکھ نہٕ ورلڈس کرنہٕ، لاک کوٚرُکھ پوٗرٕ دُنیاہس۔ آز چھُ وۄنۍ بیٚچھان ڈونالڈ ٹرمپ، سُہ چھُ ونان ستن کنٹرین، مےٚ دِیِو تُہۍ، کٔرِو سپورٹ، مےٚ دِیِو تُہۍ مدد، أسۍ ہسا کرو سٹریٹ آف ہارموز یَلہٕ، یتھ منٛز رشیا چھُ، یتھ منٛز چاینا چھُ، تِمن ونان یہِ فٲطر، یہِ چھُ وۄنۍ پاگل گوٚمُت، یہِ چھُ صرف اَپُز یور، تِمن ونان تُہۍ دِیِو اَسہِ مدد۔ ہتا تِمے وٕنکیٚنس ایرانس چھِ پٔتۍ کِنۍ کمبر گٔنڈِتھ۔ پاکستان کہِ کھۄتہٕ چھِ تِمے، یِمو عرب کنٹریو کھۄتہٕ چھِ تِمے جان، یِمو مُسلمانو کھۄتہٕ چھِ۔ خۄدا صٲبن دوٚپ یِمن عربہٕ کٮ۪ن صٲبن، بیٚیہِ پاکستان کِس أمِس جنرل عاصم منیر صٲبس، یِمن پاکستان کٮ۪ن یِمن دجالن دوٚپنکھ، بِہِو تُہۍ سایڈس، تۄہہِ چھُو نہٕ ضوٚرتھ، تۄہہِ چھُو نہٕ، بہٕ کرناو ایرانس مدد غٲر مُسلمن ہٕنٛدۍ۔ تٔمۍ کرنوو ایرانس مدد چایناہس سۭتۍ تہٕ رشیاہس سۭتۍ۔ تمام ورلڈس کوٚر ایرانن وٕنکیٚنس لاک۔ بوٗزوا؟ بیٚیہِ چھِ مےٚ یِم، یہِ حظ، یِم اسلام دُشمن ونان، ژٕ کتہِ چھُکھ یِم خبر انان؟ یِمن دُشمنن چھنہٕ بِذٲتی یہِ برداش گژھان میون۔ دُبیہِ ایئرپورٹس پٮ۪ٹھ تہِ کوٚر اٹیک بیٚیہِ، یہِ حظ یہِ ایرانن، تِکیازِ UAE پٮ۪ٹھ چھِ بیٚیہِ جہازٕ ؤتھمٕتۍ، یِمو زن اٹیک اوترٕ کوٚر تتھ آیلینڈس پٮ۪ٹھ ایران کِس۔ تہٕ مگر دُبے چھِ وٕنکیٚنس پوٗرٕ، UAE، United عرب اماراتس چھِ پوٗرٕ وٕنکیٚنس ایڈ أمِس کران، امریکہس پونٛسہٕ دِوان۔ تہٕ ژٕ کر کینٛہہ تہِ، ایران کرُن ژٕ ختم۔ توے کوٚر دُبے ایئرپورٹس پٮ۪ٹھ یِمو بیٚیہِ اٹیک۔ توے آسہٕ اوترٕ فلایٹہٕ تہِ کینسل گٔمژٕ۔ تہٕ مگر یِم زن یِم اسلام دُشمن چھِ، یُس یہِ اسلامٕکۍ یِم دُشمن چھِ، یِمن نہٕ یہِ خۄش چھِ یِوان، یہِ حظ اسلام گوٚژھ زِندٕ گژھُن یا ایران گوٚژھ زینُن، تِم چھِ مےٚ ونان، "ژٕ کتہِ چھُکھ یِم خبرٕ انان؟" بہٕ چھُس یِم خبرٕ أتی انان۔ حالانکہِ بہٕ کرٕ ہا یِم اپلوڈ تہِ، مگر مےٚ چھُ کاپی رایٹ یِوان، یِہوٚے چھُ مُصیٖبت۔ مگر بہٕ چھُس شُکُر کران عوامُک، یِم چھِ میٲنِس پٮ۪ٹھ بروسہٕ کران اور میٲنۍ خبر چھِ صحیح آسان، پوٚز آسان۔ یہِ چھِ یِم اسلامٕکۍ دُشمن، یِمن چھُنہٕ میون برداش گژھان، مگر بہٕ چھُس تِمن باین ہُنٛد شُکُر گُزار، یِم زن میانٮ۪ن ویڈیوون شیئر چھِ کران اور یِم چھِ یِمن اسلام کٮ۪ن دُشمنن برابر جواب دِوان اور ٹکر چھِکھ دِوان باضٲبطہٕ۔ نا، أسۍ حظ چھِ اسلامس سۭتۍ۔ یہِ تھٲیزیو یاد، یہِ چھُسو بہٕ تۄہہِ ونان، شیعہ سُنٛد دُشمن اسلامُک دُشمن، ایرانُک دُشمن اسلامُک دُشمن، شیعہ سُنٛد دُشمن اسلامُک دُشمن۔ یُس شیعہ سُنٛد دُشمن چھُ، سُہ چھُ اسلامُک دُشمن، یُس ایرانُک دُشمن چھُ، سُہ چھُ اسلامُک دُشمن۔ یہِ بوٗزِو تُہۍ مےٚ نِش۔ اَسہِ چھَنہٕ فرقہٕ ورقہٕ کینٛہہ، أسۍ سٲلِم بٲے بارٕنۍ۔ سورہ آل عمران، آیت نمبر 103۔ یہِ چھُس نہٕ بہٕ وَنان، یہِ چھُ قرآن وَنان، یہِ چھُ اللہ تعالیٰ وَنان، رب العالمین وَنان، دَپان، فرقہٕ مہٕ بَنٲیِو۔ یِم فرقہٕ بَناوَن، یِمَن آسَن کرٛہِنۍ چٲنٛٹۍ قیامتَس منٛز اور یِم گژھن جہنمَس۔